پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتس منٛز چھِ خواتین عدم تحفظٕچ شکار۔ بھارتس منٛز چھِ خواتینس سۭتۍ سپدن والٮ۪ن انسٲنیت سوز واقعاتن منٛز دۄہ کھۄتہٕ دۄہ تشویشناک حدس تام ہُرٮ۪ر پٲدٕ سپدان۔ بھارتس منٛز ہندو دیومالٲیی مذہبی فلسفہٕ کِنۍ ہرگاہ خواتینن ہٕنٛدٮ۪ن مذہبی، سیٲسی، معاشی تہٕ سمٲجی حقوٗقن ہٕنٛدِ استحصالٕچ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ۔ تاہم، موجودٕ دورس منٛز تہِ چھِ نوجوان لڑکِیَن تہٕ انہٲرشہِ خواتین مندرن تہٕ دھرم شالن ہٕنٛز داسی بٔنِتھ پوٗرٕ وُمرِ خانٛدرٕ ورٲے زندگی گُزارنہٕ باپتھ مجبوٗر کرنہٕ یِوان۔ دراصل، بھارتس منٛز چھِ خواتین دوٚیمہِ درجہٕ شہری زاننہٕ یِوان۔ بھارتس منٛز چھِ خواتین نہٕ گرن اندر محفوٗظ تہٕ نہٕ گرن نٮ۪بر۔ سکوٗلن، کالجن، بازرن، سڑکن، بلکہ گاڑٮ۪ن تہٕ بسن منٛز بھارتی خواتین ظلم و زیادتی، دست درٲزی تہٕ انسٲنیت سوز عصمت دری ہٕنٛز نشانہٕ بناوٕنۍ چھِ وۄنۍ بھارتس منٛز اکھ معموٗل بنیومُت۔ بھارتی دارالحکومت دہلی چھِ پوٗرٕ دُنیاہس منٛز خواتین جنسی زیادتین ہٕنٛدٮ۪ن بڑوٕنٮ۪ن واقعاتن ہٕنٛدِ حوالہٕ اکھ پنٕنۍ اکھ الگ پہچان تھاوان۔ بھارتس منٛز لۄکچہِ زٲژ ہٕنٛز دلت خواتین انتقٲمی کاروٲیی رٔنٛگۍ جنسی زیادتی ہٕنٛز نشانہٕ بناونہِ، مسلم کُش فساداتن دوران ہیٚنٛدۍ انتہا پسندن ہٕنٛدۍ دٔسۍ مسلمان خواتینن ہٕنٛدِس عزتس تہٕ عصمتس پٮ۪ٹھ حملہٕ کرٕنۍ چھِ وۄنۍ بھارتس منٛز زبانہِ زد عام واقعات۔ ییٚلہِ زن خواتینن ہٕنٛز خرید و فروخت تہٕ خواتینن سۭتۍ زور زبردستی خانٛدر کرنٕکۍ واقعات تہِ چھِ پرٛٮ۪تھ دۄہ رپورٹ سپدان۔ دراصل، نریندر مودی سٕنٛدِ برسر اقتدار یِنہٕ پتہٕ آو RSS کِس ہندو مذہبی تہٕ نسلی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِنہٕ، ییٚمہِ کِنۍ بھارتس منٛز ہجومی تشدد تہٕ مذہبی اقلیتن پٮ۪ٹھ منظم حملن سۭتۍ سۭتۍ بھارتی خواتینن سۭتۍ ظلم و زیادتی ہٕنٛدٮ۪ن واقعاتن منٛز تہِ بے حد ہُرٮ۪ر پٲدٕ سپُد۔ ہندوستان چھِ خواتینن سۭتۍ جنسی زیادتی ہٕنٛدیو واقعاتو کِنۍ ریپستان بنیومُت۔ عالمی برادری پزِ بھارتس منٛز خواتینن سۭتۍ سپدن والٮ۪ن انسٲنیت سوز واقعاتن ہُنٛد نوٹس ہٮ۪تھ بھارتی خواتینن ہٕنٛدِ تحفظ حوالہٕ مؤثر تہٕ عملی کردار ادا کرُن۔